ٲس نِمہٕ پَے رسول اللہ سٕنٛدِ۔ راتھ اوس قطاوُن طریٖق، یہِ ڈالَن وول وَتہِ پٮ۪ٹھ، یہِ جوانَس میٲنِس دِلَس، یہِ چھُ یِوان چٲنِس دٮ۪ماغَس تَل۔ لہذا چھُ خۄدایہِ پانہٕ، خۄداے صٲبَس چھُس وَنان، دَپان چھُس، مےٚ کَر تہٕ مےٚ ہاو تہٕ اَصلٕچ وَتھ، یُتھ بہٕ چٲنۍ عبادت کَرٕ ہا۔ یَتھ دُنیاہَس منٛز اوس بَچان، اِنشاء اللہ خۄدا کَرِ سارنٕے بَچَن۔ آمین۔ ٲخٕر چھُم کَڑُن دارِ مکافات۔ کَڑٕ کوٗت کالا زِندانی زِندگی کَڑٕ۔ ٲخٕر چھُم کَڑُن دارِ مکافات۔ یعنی ییٚتہِ چھُم نیرُن ییٚمہِ دُنیا منٛز۔ ییٚتہِ چلہِ نہٕ کینٛہہ، تَتہِ تور گژھِ آسُن خۄدا چھُ عٲبِد ژھانڈان عبادت کَرَن وول۔ موقعہٕ چھُنہٕ سیوٚد پَہَن کینٛہہ، تیٚلہِ پَکہٕ بٕے برٛونٛہہ پَہَن، ژٕے پَکھ۔ کینٛہہ چھُنہٕ سر، بہٕ ییٚلہِ سیوٚد۔ 60، 70، 100 تہِ کٔرۍ پَتہٕ ییٚتہِ روز روزگار۔ مگر ٲخٕر چھُ وَنان پَنُن کَڑُن دارِ مکافات، زِندگی ہُنٛد زِندان چھُ کَڑُن تَتہِ۔ اگر جان کٲم آسہِ ییٚتہِ کٔرمٕژ، اِنشاء اللہ تَتہِ تہِ آسہِ جان۔ اگر نہٕ ییٚتہِ کَرِ کینٛہہ، یُس نہٕ اَتھ سۭتۍ روزِ، یَتھ سۭتۍ دُنیاہَس منٛز خۄدا صٲبَن زِندانی زِندگی۔ ؤنِو مےٚ سۭتۍ سٲری، کَڑٕ کوٗت کالا زِندانی زِندگی کَڑٕ۔ بیٚیہِ وَنو اَکہِ لَٹہِ، ییٚمہِ دُنیا منٛز چھُ نیرُن، یِم دۄہ چھِ آسان فاطمہ زہرا سٕنٛدۍ بٔچِس دُعا گژھِ اَسہِ قبوٗل، اِنشاءاللہ۔ أسۍ چھِ وٕنکیٚنَس اَمہِ اَکھ تہِ آسہِ نا اَسہِ منٛز، یہِ وَنان یہِ مَسہِ کَران دۄہَس، بہٕ ییٚمہِ زِندانہٕ منٛز تَتہِ آسُن، تَتہِ یہِ آسُن، خۄدایہِ سٕنٛز عبادت کَرو۔ پادو زِندانہِ زِندگی کَڑٕ۔ ڈاکٹر صٲب، اگر نہٕ تکلیف گژھِ، بیٚیہِ وَن، بیٚیہِ وَن۔ آے گۄناہ گار چھُس خۄدایا، ٲخٕر چھُم کَڑُن دارِ مکافات۔ زِندانہِ زِندگی یہِ کار۔ کوٚرُم بندی کۭژاہ رتہٕ پے ریسمان راگ۔ چھُس پیا پے، چھُس پیا پے، اَتہِ لُکھ کشمکشی۔ دَپان یَتھ دُنیاہَس منٛز ییٚلہِ اِنسان چھُ یِوان، أمِس چھُ واریاہ رَز آسان۔ واریاہ رَز آسان دُنیاہَس منٛز تَمہٕچ نٲلۍ۔ بیٛاکھ رَز چھَس آسان اولادَن ہٕنٛز، بیٛاکھ رَز چھَس آسان دوستَن ہٕنٛز۔ أمِس چھُنہٕ ییٚتہِ یِوان ییٚمہِ دُنیا منٛز نیرنہٕ۔ مگر دَپان ٲخری زمانہٕ کُس چھُ أمِس دِوان؟ ییٚلہِ حضرت عزرائیل علیہ السلام چھُ یِوان تہٕ أمِس چھُ قبض کران۔ توٚتام چھُنہٕ یہِ یَژھان ییٚمہِ دُنیا منٛز نیرُن کینٛہہ۔ أمِس چھُ دوستَن ہُنٛد اَکھ رَز آسان، اَکھ چھَس آسان پنٛنٮ۪ن اولادَن ہٕنٛز، اَکھ چھَس پنٛنہِ گَرٕچ آسان۔ دَپان چھُ، بہٕ روزٕ ہا ییٚتہِ، ییٚمہِ دُنیا منٛز نیرٕ ہا۔ مگر یہِ نیرِ ہا، یہِ نیرِ، مگر ہۄ خۄدا چھُ، وٲنٛس چھِ لیٚچھمٕژ خۄدا صٲبَن کَس کٔژ ؤری چھِ۔ تَتھ چھُنہٕ اَندان پَتہٕ کِہیٖنۍ۔ ٲخری زمانَس ہسا چھُ دِوان، تٔمِس ہسا چھُ وَنان حضرت عزرائیل، ییٚلہِ سُہ یِوان چھُ، تَمے ساتہٕ چھُس بہٕ ییٚمہِ دُنیا منٛز رَہان۔ أمِس مُصنِف سٕنٛدِ ناوَس پٮ۪ٹھ صلوات بُلند صلوات۔ اللهم صل على محمد۔ راوُرُم گۄنہو سۭتۍ راوُر۔ میانہِ گۄناہ کار پانو۔ اکھ سا بیٚیہِ کَتھ وَن حظ بیٚیہِ۔ اکھ گوٚو راوُن کانٛہہ چیٖز، بیٛاکھ گوٚو راوُن، یعنی مےٚ سا راوُن۔ چھُ اَتٕے راوُن چھُ یہِ، اَتٕے راوُن چھُنہٕ آسان چیٖز۔ چندٕ منٛز یی کَتھ پٔتۍ کِنۍ، مگر یہِ چھُ پانَے راوان ییٚمہِ چیٖزُک یہِ، یُس ٲس چلان خۄدایَس، یہِ کۭژاہ ضروٗری چھِ یَتھ دُنیاہَس منٛز روزُن تہٕ خۄداے سٕنٛز عبادت کَرِ۔ تَوَے چھُ یہِ وَنان راوُن گۄنہو سۭتۍ۔ پانو راوُن۔ وقتِ احتضار آسان۔ آمین۔ یا اللہ، اَسہِ کٔرۍ زِ وقتِ احتضار آسان۔ آمین۔ گۄناہ گار چھِ سَمیٛامٕتۍ خۄدایا۔ میانہِ پانہٕ۔ وقتٕچ چھِ کٔمی آسان، مضموٗن چھُ آسان، اَتھ منٛز چھُ یِتھَے پٲٹھۍ لیکھِتھ اَتھ مضموٗنَس منٛز، ییٚلہِ ہسا روزِ محشر لَگہِ، وۄنۍ بہٕ ہسا کَرٕ ہا پنٛنٮ۪ن گۄنہَن پگاہ یَب، مگر مےٚ ہسا چھُ پنٛنی پان تِم دِنَن تٔتۍ۔ سورہ یاسیٖنَس منٛز چھُ لیکھِتھ، "ونختم على أفواههم وتكلمنا أيديهم وتشهد أرجلهم بما كانوا يكسبون۔" اَتہِ آسہِ پانَے کَرُن، یعنی زبٲنۍ گژھِ کُلُف، اَتھٕ کَرَن کَتھٕ، أچھ کَرَن کَتھٕ، اَسہِ کَپٲرۍ اوس یہِ پَکناوان؟ یہِ سٲرٕے دٔلیٖل وَنان، أسۍ ہٮ۪کو نہٕ تۄہہِ اَکھ کَتھ تہِ کٔرِتھ، تِکیٛازِ سٲنۍ زبان آسہِ بنٛد کٔرمٕژ خۄدا صٲبَن، اَتھ گژھِ چھَپَن جایا آسٕنۍ۔ مگر سۄ چھَپَن جاے کَتہِ چھِ اَسہِ؟ اَسہِ چھِ تِمَے چھَپَن جاے چھِ اَسہِ سۄے، یعنی جناب محمد رسول اللہ۔ صلی اللہ علیہ وآلہ۔ ہٲوِتھ جناب ییٚتہِ کٲژ تھپھ آسنم دِژمٕژ۔ ہٲوِتھ جناب ییٚتہِ کٲژ قُفلہِ دہان گُفتار کُنتَے پاے پنُنُے رفتارو۔ کتھ آسہٕ نہٕ کران پانہٕ کِہیٖنۍ، میٲنۍ اعضا آسن کتھ۔ یِم دِن مےٚ ہٲیِتھ، ژےٚ کُس کُس گۄناہ چھُے دُنیاہَس منٛز کوٚرمُت، تَتہِ آسہِ نہٕ وار وَننَس، تِکیٛازِ زٕ ملٲیِک چھِ دۄہَس چانَن پٮ۪ٹھ اِنسانَس۔ اَکھ چھُ ثواب لیکھان، اَکھ چھُ گۄناہ لیکھان۔ اَتھ چھُنہٕ پگاہ یُتھ کاکُد بٔنِتھ اَتہِ۔ یُتھُے أسۍ یورٕ گژھو، بس اَتھ یی نظرِ یوت، دَپان نیر سا ہو۔ مگر وۄنۍ چھِ وسالت اَسہِ پنجتنِ پاکَن علیہ السلام۔ اگر تِم کرن وسالت میدانِ محشرس منٛز یا قبرِ منٛز تہِ، انشاءاللہ۔ وۄنۍ چھم چھپن جاے دولت خانۂ رسالت وانا۔ انشاءاللہ اُمید گژھِ واتُن جناب محمد رسول اللہ۔ وۄنۍ چھم چھپان جاے دولت خانَے رسالس بدل۔ ؤنِو خۄدایَس کُن انشاءاللہ، سُے کرٮ۪م خلاص انشاءاللہ، أسۍ تہِ کرِ محمد رسول اللہ صلی اللہ علیہ وسلم تَتہِ پتہٕ۔ وساطت کرِ ییٚلہِ وٲدی محشرس پتہٕ آسن لوٗکھ پھیران أکِس پیغمبرس نِش، بیٚیِس پیغمبرس نِش، جناب محمد رسول اللہ۔ یِتھ پٲٹھۍ آسو میدانِ محشرس منٛز، مگر ییٚمِس داغہِ بندگی آسہِ ڈٮ۪کس، علی مولا علیہ السلام سُنٛد لیکھِتھ آسہِ، تٔمِس چھُ روزِ محشرس منٛز صراطس ترُن آسان۔ صلوات۔ اللهم صل على محمد وآل محمد وعجل فرجهم۔ دستگیر چھا مجال، ؤنِو مےٚ سۭتۍ، مو کلنے جہنم کٮ۪ن تہنٛدے دس بدست تہی موکلنے۔ اللهم صل على محمد۔ وۄنۍ تِہنٛزٕے چھِ اُمید روزِ محشرس منٛز أتی مولا علیہ السلام۔ آے کرُن دستگیر چھا مجال جہنم کٮ۪ن۔ تہنٛدے دس بدس موکلنے تہی دست موکل۔ اللهم صل على محمد محمد وعجل فرجهم۔ انشاءاللہ یِہنٛدے سۭتۍ مۄکلو روزِ محشرس منٛز۔ آز چھُ فاطمہ زہرا علیہ الصلوۃ والسلام سُنٛد دۄہ، یُس یِمن پانٛژن انہِ وسیٖلہٕ، یِمن ہٕنٛدِ سۭتۍ یُتھُے پایہِ مُبارک ترٛٲیِتھ یتھ دُنیاہس پٮ۪ٹھ۔ دپان تیُتھُے دیاو یہِ دُنیا تہِ، دپان تمام دُنیا آو بارسس، ییٚلہِ محمد رسول اللہ صلی اللہ علیہ وسلم نوٗر پیوٚو یتھ دُنیاہس منٛز، 124,000 پیغمبرن ہُنٛد سردار۔ دپان یُتھُے یِمن پانٛژن ہُنٛد ناو ہیوٚتُن، یہِ زٔمیٖن تہِ ٹھہریو، آسمان تہِ ٹھہریو، تمام دُنیا ٹھہریو، یُس یِمن الگ الگ انہِ وسیٖلہٕ، یِہنٛدے دست کرِ یا اللہ سانٮ۪ن گۄنہن۔ آمین۔ یا اللہ سانہِ یتھ مجلس سوٗز وٕنکیٚنس پنٕنۍ رحمت۔ آمین۔ آز چھِ فاطمہ زہرا علیہ الصلوۃ والسلام سُنٛد دۄہ، یہِ سون یور یُن کٔرۍ زِ قبوٗل۔ آمین۔ سمُن کٔرۍ زِ قبوٗل۔ آمین۔ پنٛدہن معصوم علیہ السلام نِش دوست کٔرِتھ سٲری بچاتھ۔ آمین۔ یتھ ماتم سرایہِ منٛز وٕنکیٚنس حاضر، بے حق 14 معصوم علیہ السلام کٔرِتھ سٲری مےٚ سان بچاتھ۔ آمین۔ یِمن ہٕنٛدٮ۪ن دادٮ۪ن کٔرۍ زِ پنٕنۍ دوا۔ آمین۔ یا اللہ سون منٛگُن کٔرۍ زِ قبوٗل۔ آمین۔ سمُن کٔرۍ زِ قبوٗل۔ آمین۔ مگر یِم دٲدۍ چھِ تِم أمۍ سٕے وٕچھِنۍ فٲیدٕ۔ تام چھُ 70 دۄہ۔ 28 صفرٕ پٮ۪ٹھ چھُ اَز تام گژھان 75 دۄہ۔ ییٖتِس کالس ووٚن پان پننِس بابس، پتہٕ گٔے تیٖژاہ کمزور۔ یعنی باسان یہِ اوس نہٕ، حضرت زہرا چھِ 18 ؤری ژوٗنٛٹھۍ ٲسۍ پکان۔ یہِ ووت نہٕ تیوٗتاہ پننِس بابس نِش، کوٚت یہِ اوس ہاران خوٗن پننِس بابس کران۔ کِتھ پٲٹھۍ اوسُس ودان پننِس بابس؟ واز دُنیاہس وٲتِم زہراس بنیو۔ ماز دُنیاہس وٲتِم زہراس بنیو۔ اے، اکھ صٲب، اکھ کوٗر پیوٚو پانَس پٮ۪ٹھ۔ برخاست، وَنان دوٚیِم ما کٔرِو۔ یہِ اوس دُبارٕ، یہِ چھُ ترٛاوُن۔ یا حسین۔ صبر، صبر، صبر۔ یا حسین، یا حسین، یا حسین۔ ہاے۔ ہاے، ہاے، ہاے۔ ہاے، ہاے۔ ہاے، ہاے۔ علی مولا علیہ الصلوۃ والسلام، مےٚ کیٛاہ کٔرِ، کِژھ ٲس ظٲلمَن ہٕنٛز لار فاطمہ زہرا۔ شیرِ خۄدایَس کَرِم تہِ وصیت، مےٚ کِتھ پٲٹھۍ کٔرِو دفن؟ میون جنازٕ کِتھ پٲٹھۍ تُلۍ، راتھ کیُتھ کِتھ پٲٹھۍ واتنووُکھ؟ یہِ جنازٕ سٲری تُلان کَرِ یِم دُنیا وَلہٕ۔ یُس یِم آمُت چھُ حضرت زہرا سَمکھِ۔ وۄنۍ ؤنِو کِتھَے پٲٹھۍ حضرت زہرا کیٛاہ اوس وَنان علی مولا علیہ الصلوۃ والسلام؟ قبرس یا شاہ۔ ییٚلہِ یِم آے، سٲری پننہِ ماجہِ کُس وٕچھِتھ، صرف آو نہٕ یہِ ماموٗ۔ پننہِ ماجہِ ما چھُو کُس وٕچھُن؟ دَپان سٲری آے۔ اِمام حُسین کیٛاہ آو؟ دَپان پان کیٛاہ کوٚر حضرت مُبارک؟ ماموٗ دَپان ژٕ کٔرۍزِ دۄنوَے بارٕ۔ دَپان